تۄہہِ چھُو وٮ۪ژھنومُت أکِس جایہِ کاو۔ کاو چھُو تۄہہِ وٮ۪ژھنومُت أکِس جایہِ حظ۔ کاو کَتھ چیٖزَس ووٚنوٕ؟ یہِ ووٚن تۄہہِ یَپٲرۍ أمِس وُڑوٕنِس کاوَس کِنہٕ یہِ چھُ بدل کانٛہہ کاو؟ یہِ چھُ بدل کاو۔ اَتھ لیوٚکھ مےٚ أکِس جایہِ حظ۔ یہِ کاو چھا سفید کِنہٕ یہِ چھُ کرٛہُن؟ کاوٕ سٕنٛدِس ٹاو ٹاوَس ما چھُ شوٗب؟ اہن حظ۔ کوترٕ سُنٛدُے بول واش وِش کیٛاہ چھُ لوٗب؟ نہ۔ تَتٮ۪ن آو درجہِ دِنہٕ کوترَس۔ اہن حظ۔ کاوٕ سٕنٛدِس ٹاو ٹاوَس ما چھُ شوٗب؟ شوٗب۔ کوترٕ سُنٛدُے بول واش وِش کیٛاہ چھُ لوٗب؟ اہن حظ، جزاک اللہ، جزاک اللہ۔ یہِ چھُ الگ حظ، أمۍ سُنٛد بول باش زانہِ سُے بوزن وولُے۔ گوٚو کاو آو، أمۍ سۄمبرٲے ساس کاو، ٹاو ٹاو کوٚرُن ؤتھۍ تہٕ درٛاے۔ اہن حظ۔ تِم چھِ تٔمۍ سٕے پتہٕ بے عزتی کران، اَتہِ درٛاو نہٕ۔ ہُہ کوتُر چھُ کُنہِ زٔنۍ گتھ آسان کران، تُہۍ وٕچھزیو حظ۔ اہن حظ، ہُہ چھُ آسان گتھ کران۔ یہِ چھُ آسان بولان، پتہٕ چھُ آسان گتھ کران۔ گتھ کران۔ یہِ چھُ تمام سُہ پھوٗت وہراوان۔ وہراوان۔ اتھ پٮ۪ٹھ کرو پتہٕ بیٚیہِ تہِ۔ اچھا، بیٚیہِ چھُ پھۄکھ کھاران۔ پھۄکھ کھاران بوزِتھ۔ یہِ چھُ کلہٕ جُکٲیِتھ پتہٕ أنٛدۍ أنٛدۍ آسان۔ أنٛدۍ أنٛدۍ آسان، أنٛدۍ أنٛدۍ آسان۔ تتھ چھُ معنی کینٛہہ۔